السلام علیکم، آز بناوو أسۍ گری مزٕدار شِرمال۔ شِرمال چھِ أسۍ عموٗماً بازرٕ انان تہٕ پتہٕ نُنہٕ چایہِ سۭتۍ کھٮ۪وان۔ تہٕ آز بناوو أسۍ تِمن چیٖزن یِم شِرمال، یِم اَسہِ گری موٗجوٗد چھِ آسان۔ وۄمید چھِ زِ تۄہہِ یِنو یِم شِرمال پسنٛد۔ پٔکِو کرو شروٗع۔ مےٚ نی یتھ لۄکچہِ باٹہِ منٛز یِم کٕنکہٕ اوٹ 2 کپ۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ اتھ نُنہٕ پیوٗنٛتاہ اوٚڑ تہٕ بیٚیہِ ترٛاوس یہِ گٮ۪و چمچہٕ لۄکٹی لۄکٹی 3 چمچہٕ۔ تہٕ گٮ۪و ترٛٲیِتھ دِمہٕ بہٕ اتھ اتھٕ سۭتی گۄڈٕنٮ۪تھ مانٛڈ تہٕ رلاوہُن صحیح پٲٹھۍ۔ یہِ گٮ۪و تہٕ نوٗن گژھِ یتھ ٲٹِس سۭتۍ پوٗرٕ پٲٹھۍ رلُن تہٕ امہِ پتہٕ ترٛاوٕ بہٕ اتھ سۄکھبُل آبہٕ قطرٕ۔ تہٕ آب ترٛاوو أسۍ اتھ ٹھٔرۍ ٹھٔرتھٕے، یِتھ کٔنۍ أسۍ ژۄچن باپتھ چھِ اوٹ مانٛڈان اتھٕ سۭتۍ، یِتھے کٔنۍ مانٛڈو أسۍ یہِ تہِ۔ تہٕ اصل پٲٹھۍ مٲنٛڈِتھ تھاوو أسۍ یہِ سایڈس کُن۔ أسۍ پرٛارو 15 منٹ، 15 منٹن تھاوو أسۍ یہِ یِتھے کٔنۍ۔ تہٕ 15 منٹ گٔژھتھٕے لاگو أسۍ یتھ پیڑٕ بناوٕنۍ۔ مےٚ کٔرۍ یتھ ژور حصہٕ تہٕ اتھ بنٲے مےٚ یِم بٔڑۍ بٔڑۍ پیڑٕ۔ تہٕ پیڑٕ بنٲیِتھ پرٛارو أسۍ بیٚیہِ 5 منٹن تہٕ لاگو أسۍ یتھ وۄنۍ ژۄچہِ بناوٕنۍ زیچھرٕ سان۔ تہٕ ییٚمہِ بیلنہٕ سۭتۍ دِمو أسۍ یتھ زیچھر تہٕ بناوہوس زٲجہِ زٲجہِ ژۄچہِ۔ زیچھِ ژۄچہِ بنٲیِتھ ترٛاوو أسۍ أکِس ژۄچہِ پٮ۪ٹھ گٮ۪و تہٕ یہِ گٮ۪و پھٔہلاوو أسۍ سٲرسٕے۔ گٮ۪و کرو أسۍ ہنا زیادَے پہم استعمال، تِکیازِ یِم بنن واریاہ اصل امہِ سۭتۍ۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یتھ پٮ۪ٹھٕ بیٛاکھ ژوٚٹ۔ بیٛاکھ ژوٚٹ ترٛٲیِتھ دِمو أسۍ اتھ تہِ زیچھر تہٕ متھوس بیٚیہِ گٮ۪و۔ بیٚیہِ گٮ۪و مٔتھِتھ ترٛاوو أسۍ یتھ یہِ ترٛیٚیِم ژوٚٹ۔ تہٕ اتھ تہِ متھو أسۍ پٮ۪ٹھٕ گٮ۪و تہٕ ترٛاوہوس پتہٕ ژوٗرِم ژوٚٹ تہٕ دِمہوس پٮ۪ٹھٕ زیچھر بیٚیہِ۔ تہٕ یہِ بناوہون أسۍ زٲج۔ واریاہ سہل طریٖقہٕ چھُس بہٕ ہاوان تۄہہِ یِم شِرمال بناونٕکۍ۔ مےٚ چھِ شِرمال گژھان پانس خۄش تہٕ تۄہہِ تہِ یِنو یِم پسنٛد۔ مےٚ نی یہِ لۄکٕٹ گول سٹیٖل کَوٕلۍ تہٕ یہِ ترٛاوٕ بہٕ یتھ پٮ۪ٹھٕ تہٕ اتھ بناوٕ بہٕ گول گول یِم شِرمال۔ وٕچھِو حظ، واریاہ سہل۔ تہٕ یِتھے کٔنۍ ییٚمے سٹیٖل کَولہِ سۭتۍ بناوو أسۍ یتھ بیٚیہِ باقٕے شِرمال تہٕ یتھ بنے اسہِ 10 شِرمالہٕ۔ مےٚ پھٕٹرو ییٚتھۍ کَولہِ منٛز ٹھوٗل تہٕ اتھ دِمو أسۍ اصل پٲٹھۍ چھۄکھ۔ چھۄکھ لٔگِتھ متھو أسۍ یہِ ٹھوٗل یِمن شِرمالن سارنٕے اکہِ اکہِ۔ اگرے اسہِ گرِ برش تہِ آسہِ، برشہِ سۭتۍ تہِ ہٮ۪کو أسۍ پٮ۪ٹھٕ یِمن مٔتھِتھ۔ یتھ ڈبس منٛز چھُ مےٚ یہِ تیٖل تہٕ یِم تیٖل پھٔلۍ ترٛاوٕ بہٕ یتھ پٮ۪ٹھٕ اکہِ اکہِ تہٕ متھو یِمن سارنٕے شِرمالن۔ تیلہٕ سۭتۍ گژھن یِم مزٕدار، شوٗبِدار تہٕ بیٚیہِ گژھِ اتھ وۄزُل وۄزُل رنٛگ۔ تہٕ مےٚ چھُ یہِ ایئر فرائر گرِ تہٕ ییٚتھۍ ایئر فرائرس منٛزٕے بناوکھ بہٕ یِم شِرمالہٕ۔ اتھ منٛز چھِ بنان یِم واریاہ اصل۔ بیٚیہِ چھِ اتھ منٛز واریاہ چیٖز تہِ بنان، یِم تۄہہِ بہٕ وِزِ وِزِ ہاوان چھُسو۔ ایئر فرائرس منٛز بٔرۍ مےٚ ژور شِرمالہٕ تہٕ یتھ تھاوٕ بہٕ ٹایم سیٹ کٔرِتھ۔ مےٚ تھٲے یتھ 10 منٹن کرہون أسۍ یہِ تیار 200 فیرن ہائٹن پٮ۪ٹھ۔ تہٕ اتھ لگن 5-10 منٹ۔ 10 منٹ گٔژھِتھ ییٚلہِ أسۍ یہِ کھوٗل تہٕ یِم ترٛوشہِ ترٛوشہِ تازٕ تازٕ شِرمال چھِ تیار۔ وٕچھِو حظ کِتھ شوٗبِدار تہٕ یتھ کیُتھ رنٛگ کھوٚت پٮ۪ٹھٕ تہٕ بیٚیہِ چھِ یِم ترٛوشہِ ترٛوشہِ تہِ لۄکچہِ لۄکچہِ واریاہ اصل۔ یِژھٕ شِرمال میلنو تۄہہِ پانپرٕ۔ پانپرٕ چھِ برابر یِژھٕے شِرمالہٕ میلان۔ اگرے اَسہِ پوٚژھ یی گرٕ، أسۍ تھاوو تٔمِس یِم شِرمالہٕ برونٛہہ کنہِ تہٕ تٔمِس یی یہِ واریاہ پسنٛد۔ تہٕ یِم کڑہوکھ أسۍ فی الحال پلیٹس منٛز یِم ژور یِم اَسہِ بنایہِ تہٕ امہِ پتہٕ لاگو أسۍ بیٚیہِ شِرمالہٕ بناوٕنۍ۔ تُہۍ چھِو وٕچھان یتھ کیُتھ یہِ رنٛگ کھوٚت تہٕ ژور بَرِ اَسہِ بیٚیہِ تہٕ یِتھے کٔنۍ کرہوکھ أسۍ یِم 10 منٹن بیٚیہِ تیار۔ اگر نہٕ اَسہِ گرِ ایئر فرائر آسہِ، أسۍ ہٮ۪کو یِم تایہِ منٛز یا کڑایہِ منٛز تہِ تیار کٔرِتھ۔ تٲو تھٲو گرم کٔرِتھ، تٔتھۍ لاجہِ یِم سایڈس سایڈس، پٮ۪ٹھٕ تھووُس ڈھکنہٕ تہٕ 5-10 منٹ گٔژھِتھ لٔژھِ پٮ۪ٹھ گژھن یِم تیار، یِم بنن برابر یِژھے۔ تایہِ منٛز کٔرۍزیو تُہۍ یِم ضروٗری ٹراے۔ تہٕ اگرے ایئر فرائر آسہِ، تُہۍ ہیٚکِو یِم ایئر فرائرس منٛز بنٲیِتھ۔ مےٚ ہایہِ تۄہہِ یِم پھٕٹرٲیِتھ تہِ، وٕچھِو حظ کِژھ زبردست بنے اَسہِ۔ شِرمالن ہٕنٛز یہِ دوٚیِم لِو تہِ چھِ اَسہِ وۄنۍ تیار، یِم تہِ کڑہوکھ أسۍ ییٚمہِ ایئر فرائرٕ منٛز نٮ۪بر تہٕ تھاوہوکھ ییٚتھۍ پلیٹس پٮ۪ٹھٕے۔ تہٕ ییٚتھۍ پلیٹس پٮ۪ٹھ یہِ سجٲیِتھ لاگو أسۍ وۄنۍ بیٚیہِ زٕ ہُرے اَسہِ، تِم تہِ ترٛاوو أسۍ ییٚتھۍ منٛزٕے تہٕ کرہوکھ یِم تہِ تیار۔ اگرے اَسہِ گرِ کھوٚل کھوٚل بنٹن چھُ تہٕ تتھ منٛز تہِ ہٮ۪کو أسۍ یِم شِرمالہٕ بنٲیِتھ۔ اگرے اَسہِ زیادٕ شِرمال آسن بناوٕنۍ، أسۍ نِمو زیادٕ اوٹ۔ یتھ منٛز کوٚر نہٕ اَسہِ مٲدٕ استعمال کینٛہہ تہٕ یتھ منٛز کوٚر اَسہِ اوٹٕے استعمال، تِکیازِ اوٹ چھُ آسان صحتہٕ باپتھ واریاہ مُفیٖد۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزچہِ شِرمالہٕ پسنٛد آمژٕ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کمنٹ سیکشنس منٛز کِژھ چھو باسان تۄہہِ یِم سانہِ ریسپیٖز۔ انشاءاللہ سمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔ السلام علیکم۔